ناظرین محترم، السلام علیکم۔ کرشی درشن یعنی زرعی منظرنامہٕ ہیتھ چھِ أسۍ تُہنٛدِس خدمتس منٛز حٲضِر۔ دوستو، تۄہہِ چھِ پتہ کہِ مٮ۪وٕ صنعت چھِ سانہِ کٔشیٖرِ ہٕنٛز بٔڑ بارٕ صنعت، ییٚمہِ صنعت پٮ۪ٹھ چھِ اَسہِ لگ بگ پرٛٮ۪تھ ؤری 8000 کرور رۄپین ہٕنٛز آمدنی حٲصِل سپدان۔ تہٕ مٲہِر چھِ وَنان کہِ اَتھ سیکٹرس منٛز چھِ لگ بگ 20,000 کرور رۄپین ہٕنٛدۍ وسیٖلہٕ موٗجوٗد۔ یعنی اگر أسۍ اَتھ شعبس کُنتھ بھرپوٗر توجہ دِمو، زٔمیٖندار تہِ، مٲہِر تہِ، ہارٹیکلچر محکمہٕ تہِ، زرعی یونیورسٹی تہِ، أسۍ ہٮ۪کو یہِ نِشانہٕ پوٗرٕ کٔرِتھ، یعنی أسۍ ہٮ۪کو اَمہِ سیکٹر پٮ۪ٹھٕ پرٛٮ۪تھ ؤری لگ بگ 20,000 کرور رۄپیہِ کمٲوِتھ۔ چوٗنٛکہِ چھِ زیادٕ پَہَن ییٚتہِ کٔشیٖرِ منٛز ژوٗنٛٹھ یِوان وۄپداونہٕ۔ یہِ ژوٗنٛٹھ چھُ سٲنۍ شناخت بنیومُت۔ مُختٔلِف قٕسمَن ہٕنٛدۍ ژوٗنٛٹھۍ چھِ اَسہِ پنٛنٮ۪ن باغَن منٛز نظرِ گژھان۔ کِتھ پٲٹھۍ ہٮ۪کو أسۍ ژوٗنٛٹھۍ پٲداوار بڑٲوِتھ تہٕ کِتھ پٲٹھۍ ہٮ۪کون بیٚیہِ أسۍ یہِ صنعت فٲیدٕ بخش بنٲوِتھ؟ اَتھ بارَس منٛز چھُ اَسہِ اَکھ عکس بند سیگمنٹ تیار کوٚرمُت۔ ؤلِو پروگرام کِس ابتداہَس منٛز وٕچھو یِہوٚے سیگمنٹ۔ ژوٗنٛٹھ چھُ مٮ۪وَن ہُنٛد پادشاہ ماننہٕ یِوان۔ ژوٗنٛٹھ چھُ دُنیہٕکٮ۪ن واریاہ کم مُلکن منٛز وۄپداونہٕ یِوان، مگر کٔشیٖرِ منٛز تیار سپدن وول ژوٗنٛٹھ چھُ پننہِ مزٕ، رس، رنٛگ تہٕ خوشبوٗ کِنۍ پوٗرٕ دُنیاہس منٛز مشہوٗر۔ خاص کر ییٚتہِ تیار سپدن وول امبٕرۍ ژوٗنٛٹھ اوس برٛونٛہہ دُنیاہس منٛز واریاہ مشہوٗر تہٕ اکھ الگ پہچان تھاوان، مگر بازرس منٛز کم قۭمت تہٕ خریٖدارن ہٕنٛز کٔمی کِنۍ کوٚر ییٚتہِ کیو زٔمیٖندارو باقین قٕسمہٕ کٮ۪ن ژوٗنٛٹھٮ۪ن کُن رۄخ تہٕ ہیٚتِکھ مُختٔلِف قٕسمن ہٕنٛدۍ ژوٗنٛٹھۍ، مثلاً ڈیلشیس، کلو ڈیلشیس، مہرٲجی، امریکن تہٕ جدیٖد قٕسمٕکۍ ہاے ڈینسٹی وٲلۍ ژوٗنٛٹھۍ وۄپداوٕنۍ۔ ژوٗنٛٹھٮ۪ن ہُنٛد کاروبار کٔرِتھ چھِ کٔشیٖرِ کرور بٔدٮ۪ن رۄپیَن ہٕنٛز آمدنی یِوان، مگر ژوٗنٛٹھۍ پٲداوارَس پٮ۪ٹھ چھُ واریاہ خرچہٕ یِوان۔ خاص کر چھُ اَتھ فصلَس دوا پٲشی پٮ۪وان کَرٕنۍ، یَتھ پٮ۪ٹھ واریاہ پونٛسہٕ چھِ خرچہٕ یِوان۔ سۭتی چھُ منٛزٕ منٛزٕ بے وقتہٕ شیٖن تہٕ ڈوٹھ پٮ۪نہٕ سۭتۍ اَتھ صنعت سۭتۍ وابستہٕ لُکَن واریاہ نۄقصان پٮ۪وان تُلُن۔ کٔشیٖرِ ہٕنٛدٮ۪ن بیشتر گامن تہٕ خاص طور شُپین علاقس منٛز چھِ تقریباً ہر گرٕ یتھ مٮ۪وٕ صنعت سۭتۍ وابستہٕ۔ تہٕ شُپین علاقُک ژوٗنٛٹھ چھُ پننہِ لطافت مزٕ کِنۍ دُنیاہس منٛز مشہوٗر۔ ژوٗنٛٹھۍ کہِ کاروبارٕ سۭتۍ چھِ مُلکس سٮ۪ٹھاہ زرِ مُبٲدلہٕ حٲصِل سپدان تہٕ یتھ صنعت سۭتۍ چھُ واریاہن لُکن ہُنٛد روزگار وابستہٕ، یِمن منٛز کمیشن ایجنٹ، باپٲرۍ، پیٹہِ بناون وٲلۍ تہٕ مٔزوٗر، یِمن خٲطرٕ یہِ آمدنی ہُنٛد خاص ذٔریعہٕ چھُ۔ حکوٗمت تہِ چھُ یتھ صنعت وۄتھٕ بَو دِنہٕ خٲطرٕ KCC لون تہٕ بیٚیہِ واریاہ مراعات، مثلاً کولڈ سٹوریج ہِش سہوٗلیژٕ بہم تھٲوِتھ، یُتھ زن ژوٗنٛٹھۍ مٮ۪وس سۭتۍ وابستہٕ لُکن زیادٕ کھۄتہٕ زیادٕ نفع میلہِ تہٕ تِہنٛز زندگی ہُنٛد معیار گژھِ بہتر۔ اسہِ پزِ حکوٗمت تہٕ یتھ صنعت سۭتۍ وابستہٕ محکمہٕ دٔسۍ دِنہٕ آمژن ہدایتن پٮ۪ٹھ عمل کرٕنۍ تہٕ پنُن یہِ مٮ۪وٕ فصل بہتر سے بہتر طور وۄپداونٕچ کوٗشش کرٕنۍ۔ بہارپور گام کِس درویش سُنٛد اوس سٮ۪ٹھاہ بجر۔ سٲری ونان، درویش تقدیٖر بدلان تُہۍ۔ تِم ٲسۍ زٔمیٖندٲری ہٕنٛزٕ تِژھٕ کتھٕ ونان، یِمو سۭتۍ فصلٕکۍ ڈیر لگان ٲسۍ۔ مگر اکہِ دۄہ درٛاو درویش سُنٛد راز نوٚن۔ کسان کال سینٹر پٮ۪ٹھ ٲسۍ زانان بہتریٖن زٔمیٖندٲری ہٕنٛز پرٛٮ۪تھ کانٛہہ کتھ۔ زٔمیٖندٲری ہُنٛد کانٛہہ تہِ مسلہٕ آسہِ، تہٕ کسان کال سینٹر پٮ۪ٹھ پرٛٲوِو زٔمیٖندٲری ہٕنٛدٮ۪ن مٲہرن ہُنٛد صلاح مشورٕ۔ فوراً، تمی ساتہٕ، پننہِ زبٲنۍ منٛز کتھ کٔرِتھ۔ زٔمیٖندٲری نسبت کُنہِ تہِ صلاح مشورٕ یا سوال خٲطرٕ رلٲوِو مُفت نمبر 1800 180 1551۔ گٔمٕتۍ دوستو، ییٚمہِ وقتہٕ أسۍ پننِس أنٛدۍ پٔکِس وٲنۍ چھِ دِوان، اَسہِ چھِ واریاہ تِتھۍ ترقی پسنٛد کاشتکار تہٕ باغبان نظرِ گژھان، یِم زن ساینسی مشورس پٮ۪ٹھ باغبٲنی کران چھِ تہٕ اصل پٲٹھۍ مُختٔلِف مٮ۪وٕ وۄپداوان چھِ تہٕ پتہٕ چھِ اَمہِ پٮ۪ٹھ یِمن جان پونٛسہٕ ٹونٛکھ میلان۔ اَسہِ چھِ یِتھسٕے ہِوِس أکِس ترقی پسنٛد کاشتکارس سۭتۍ کتھ کٔرمٕژ، یِمن زن ناو چھُ لطیف احمد ٹھوکر، یِم چھِ راولپورِ روزان۔ یِمن سۭتۍ چھِ خیال باوتھ کران جی ایم گونی۔ ؤلِو وٕچھو، یِم کیٛاہ خیال باوتھ چھِ پانہٕ ؤنۍ کران۔ دوستو، یِتھ پٲٹھۍ تۄہہِ معلوٗم چھُ زِ سون کرشی درشن ٹیٖم چھُ وِزِ وِزِ دوٗرِ دراز علاقن منٛز گژھان، گامن گُٹھن منٛز گژھان۔ آز چھُ وانہٕ بل راولپوٗرِس منٛز سون کرشی درشن ٹیٖم تہٕ مےٚ سۭتۍ چھِ لطیف احمد ٹھوکر صٲب، یِم اکھ ترقی پسنٛد باغہٕ وٲلۍ چھِ تہٕ یِمن صرف ذٔریعہ معاش یِہوٚے چھُ۔ تہٕ کِتھ پٲٹھۍ چھِ یِم یہِ زٔمیٖندٲری کران یا کِتھ پٲٹھۍ چھِ یِم باغبٲنی کران، کِتھ پٲٹھۍ چھِ پننِس باغس واتان کران، کیٛاہ تجرُبہٕ چھُ یِمن نِش؟ اَسہِ زون مُنٲسِب زِ أسۍ واتناوو سُہ یِہُنٛد تجرُبہٕ تۄہہِ تامَتھ۔ لطیف صٲب، السلام علیکم۔ وعلیکم السلام۔ لطیف صٲب، کوتاہ کال گوٚو تُہۍ یَتھ زٔمیٖندٲری سۭتۍ، خاص کر یَتھ باغبٲنی سۭتۍ کران؟ اَسہِ حظ گٔے 15 ؤری حظ یَتھ سۭتۍ۔ اگر أسۍ کَتھ کَرو، تۄہہِ کوتاہ چھُ پوٚرمُت؟ مےٚ چھُ کوٚرمُت حظ MBA۔ MBA۔ تہٕ تَمہِ پَتہٕ؟ تَمہِ پَتہٕ کَریو نوکری خٲطرٕ ایپلاے تہٕ بَنیو نہٕ کِہیٖنۍ حظ۔ تہٕ پَتہٕ اوس مےٚ فادر بِذٲتی ییٚتھۍ سۭتی تہٕ مےٚ تہِ دوٚپ مُنٲسِب میون روزِ روزگار ییٚتھۍ سۭتی بِذٲتی۔ چوٗنٛکہِ وٕنکیٚنَس یہِ چھُ ٲر باغ تہٕ اکثر لُکھ چھِ، تِم چھِ وٕنکیٚس ہاے ڈینسٹی باغ بَناوان۔ تۄہہِ کیٛازِ بَنووُ یَتھ ٲر باغٕے یَتھ؟ ہاے ڈینسٹی اوس نہٕ تَمہِ ساتہٕ حظ کِہیٖنۍ نہٕ۔ وۄنۍ چھِ أسۍ حظ یَتھ منٛزٕ منٛزٕ یِم کُلۍ چھِ، یِم چھِ ہاے ڈینسٹی حظ لٲگِتھ۔ اچھا۔ بِلکُل۔ تہٕ اگر أسۍ ٲرَن ہٕنٛز کَرو، کوتاہ پیداوار اوس تۄہہِ یُہُس یَتھ؟ پیداوار اوس حظ یَتھ وَسان حظ 1500 پیٹہِ حظ۔ تہٕ چوٗنٛکہِ یُہُس گٔے موسمی حالات کہِ، تہٕ یُہُس حظ ؤسۍ ڈَبَس 400 حظ۔ اچھا، ڈَبَس۔ تہٕ اگر أسۍ ویرایٹی ہٕنٛز کَتھ کَرو، یعنی قٕسٕم کُس چھُ تہٕ کُس قٕسٕم چھُ یَتھ ٲرَن ہُنٛد تۄہہِ یَتھ منٛز لَگومُت؟ اَسہِ حظ اوس ڈیمسن تہِ تہٕ سینٹروز تہِ۔ ڈیمسن کوٚر اَسہِ پَتہٕ ڈیسٹرٛاے یَتھ منٛز، تہٕ اَسہِ اوس تَتھ سینٹروزٕے یوت۔ تہٕ وٕنکیٚنَس چھُ تۄہہِ سینٹروز یَتھ؟ بِلکُل، وٕنکیٚس چھِ سینٹروزٕے یوت۔ تہٕ اگر أسۍ ییٚمہِ علاقٕچ راولپورِچ کَتھ کَرو أسۍ تہِ، چوٗنٛکہِ یَپٲرۍ کِنۍ وٕچھ اَسہِ واریاہ باغات چھِ، تِمَن منٛز چھِ ٲر کُلی لاگنہٕ آمٕتۍ۔ تہٕ یُس زَن تہٕ وۄنۍ یَژھان آسہِ کانٛہہ سون، یِتھ پٲٹھۍ تُہۍ پٔرۍمٕتۍ لیکھمٕتۍ نوجوان چھِو، تہٕ یہِ آسہِ یَژھان آسہِ زِ اَتھ ہسا گوٚژھ اَسہِ زیادٕ کھۄتہٕ زیادٕ پوچھر مِلُن، یعنی پونٛسہٕ ٹوٗنٛک گوٚژھ زیادٕ کھۄتہٕ زیادٕ بہم سَپدُن اَسہِ، کیٛاہ پَزِ تٔمِس کَرُن تاکہِ أمِس دِیہِ زیادٕ کھۄتہٕ زیادٕ آمدٔنی یہِ ٲر باغ؟ تٔمِس حظ چھِ اَتھ محنت حظ کَرٕنۍ۔ یِم وٕنکیٚس ہاے ڈینسٹی کُلۍ چھِ، تِم ہیٚکہِ سُہ لٲگِتھ تہٕ سُہ ہیٚکہِ پَنُن روزگار اَتھ اَصٕل کٔرِتھ۔ تَتھ چھِ پیداوار، تِم پرٛٲنۍ کُلۍ چھِ، یِمَن چھُنہٕ تیوٗت پیداوار وَسان کینٛہہ، یُتھ أزکٮ۪ن ہاے ڈینسٹی کُلۍ یِم اَسہِ ہارٹیکَلچَرَن میسر یُہُس ییٚمہِ ؤری پٮ۪ٹھ کٔرمٕتۍ ٲسۍ، تِم چھِ ہاے ڈینسٹی، تِمَن وَسہِ پیداوار یعنی بَڑٕ۔ تِمَن چھُ پیداوار دٔستی وَسان، تِمَن چھُ کَمٕے ٹایم لَگان۔ کَمٕے ٹایم حظ، 2 ؤرۍ حظ چھِ فصل حظ وَسان۔ صحیح۔ بِلکُل، 2 ؤرۍ چھِ تِمَن فصل وَسان تہٕ پَنُن پیداوار۔ پَنُن، یعنی پونٛسہٕ ٹوٗنٛک چھُ دِوان، روزگار چھُ دِوان اَمہِ۔ روزگار چھُ وٕنکیٚس حظ دِوان جان پٲٹھی۔ تہٕ کٔژَن کنالَن پٮ۪ٹھ چھُو تۄہہِ مُشتمِل یہِ ٲر باغ؟ یہِ حظ چھِ 7 کنالَن پٮ۪ٹھ مُشتمِل حظ۔ 7 کنال۔ بِلکُل، ییٚمہِ نٮ۪بَر چھِ اَسہِ سبزی وبزی سۭتۍ تہِ کَران تہٕ بیٚیہِ چھِ گاو واو اَسہِ گَرِ، تٔمۍ سُنٛد سُہ گُہہ وُہ سُہ چھِ أسۍ حظ یعنی کاو ڈنٛگ یَتھ وَنان چھِ۔ حظ، بِلکُل، کاو ڈنٛگ۔ بِلکُل، یَتھ ترٛاوان، وارِ لَگان، سبزی لَگان، سبزی سۭتۍ تہِ چھِ کران حظ أسۍ۔ چوٗنٛکہِ اگر أسۍ کَتھ کَرو ییٚمہِ تُہنٛدِ باغٕچ، ییٚمہِ ساتہٕ أسۍ نظر گُزر چھِ یَپٲرۍ دٔچھُن کھووُر یَتَس ترٛاوان، ساروٕے چھُ مکان بَنٲومٕتۍ، مگر تُہُنٛد یُس یہِ باغ چھُ، تۄہہِ چھُ برابر یہِ باغٕے، یعنی تۄہہِ چھُ یہِ ٲر کُلۍ ٲسمٕتۍ، یہِ چھُ برابر موٗجوٗد۔ اَتھ مُتعلِق کیٛاہ چھُ تُہُنٛد وَنُن؟ اَسہِ حظ کٔر یَتھ، بٔڈۍ بَبَن ٲس رٲچھ کٔرمٕژ، پَتہٕ کٔرٕس فادرَن تہٕ وۄنۍ أسۍ تہِ چھِ أتھۍ سۭتۍ پَکان کہِ أسۍ چھِ یَتھ رٲچھ کٔرِتھٕے۔ تہٕ یَتھ ما چھُ تۄہہِ پٮ۪وان دوا پٲشی، ٲرَن ما چھُ پٮ۪وان دوا پٲشی کَرٕنۍ؟ بِلکُل، یَتھ چھُ پٮ۪وان حظ کَرُن، مارچَس منٛز پٮ۪وان کَرُن حظ ڈِزَل۔ پَتہٕ ییٚلہِ پھٕلے چھِ وارٕ کارٕ کھَسان، تَمہِ ساتہٕ پٮ۪وان زٕ دوا چھَکٕنۍ، بیٚیہِ ییٚلہِ مٮ۪وٕ نٮ۪بَر تھوڑا پھَلان ہیوٗ چھِ، تَتھ منٛز چھِ پٮ۪وان بیٚیہِ زٕ دوا حظ کَرٕنۍ۔ اَہَن حظ۔ بِلکُل۔ تہٕ تُہۍ ٲسِو وٕنہِ فرماوان زِ اَسہِ ہسا چھےٚ وٲر تہِ، گَرٕ وٲر تہِ چھےٚ۔ تہٕ اَتھ منٛز کۄس کۄس سبزی چھُو تُہۍ وۄپداوان؟ تَتھ منٛز حظ چھِ اَسہِ ہاکھ چھِ وٕنکیٚس، مرژٕوانٛگَن ؤے حظ، اَلہٕ چھِ، ٹماٹر چھِ، وانٛگَن چھِ، سٲرٕے سبزی حظ۔ سٲرٕے سبزی چھِ حظ نیران گَرے۔ تہٕ تُہۍ چھُوا مارکیٹَس منٛز پَنٕنۍ سبزی سوزان؟ بِلکُل، تھوڑا بہت یہِ گَرِ چھِ استعمال گژھان، پَتہٕ یہِ ہُران چھِ، تہِ چھِ أسۍ مارکیٹٕے حظ نِوان۔ چوٗنٛکہِ تُہۍ ٲسِو وٕنہِ فرماوان زِ مےٚ ہسا چھِ گاو تہِ گَرَس اَندَر۔ بِلکُل۔ تہٕ یہِ کَمہِ قٕسمٕچ، یہِ کُس نسل چھُو تۄہہِ رٔچھمٕژ؟ اَسہِ حظ چھےٚ یہِ ہالِسٹن فرٛٮ۪سن گاو أنۍمٕژ، سۄ چھےٚ دۄدَس 20 کِلوٗ حظ دِوان۔ اچھا، اچھا۔ بِلکُل، بِلکُل۔ تہٕ تَمیُک، سۄ چھِ دِوان دۄدَس 20 کِلوٗ حظ، پانَس تہِ استعمال گژھان، بیٚیہِ چھِ أسۍ کٕنان تہِ حظ۔ اہن حظ۔ شُکُر رۄبَس کُن۔ تہٕ چوٗنٛکہِ ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ، لُکھ چھِ آز پننہِ گٲو ژھٕنان کٕنِتھ، تِم چھِ پَتہٕ بازر اَنان دۄد، تِم چھِ آسان اَصٕل کٲم کَران، تِم چھِ گٲو نہ، نہ، سُہ چھُ بِلکُل کَران، مطلب، أسۍ تہِ چھِ دۄدَس 20 کِلوٗ کٕنان، مےٚ چھِ ییٖژ ڈِمانٛڈ کہِ بیٚیہِ 20 کِلوٗ آسہِ مےٚ آسان تہٕ أسۍ تہِ کٕنو حظ۔ تَمہِ کھۄتہٕ دۄدَس چھِ ڈِمانٛڈ حظ زبردست اَسہِ، اَتھ کٲشِر پنٛنِس دۄدَس۔ تہٕ اگر أسۍ پنٛنِس گَرَس اَندَر یہِ گاو رَچھون، تہٕ کیٛاہ کیٛاہ فٲیدٕ ہیٚکہِ أمِس زٔمیٖندارَس یہِ گاو دِتھ؟ گۄڈٕنیتھٕے چھِ اَسہِ چھِ باغ، اَسہِ چھِ نیران گاسہٕ، أسۍ چھِ ترٛاوان گٲو یہِ۔ اَکھ چھِس ہٮ۪وان دۄد، بیٚیہِ چھِ دِوان کاو ڈنٛگ۔ سُہ چھِ کران صُبحَس استعمال بیٚیہِ زٔمیٖنَس، أتھۍ سبزی۔ اہن حظ۔ سٮ۪ٹھاہ فٲیدٕ چھِ اَتھ گاو رَچھنَس منٛز تہِ حظ۔ اہن حظ۔ بِلکُل، ہر رنٛگہٕ۔ تہٕ تۄہہِ آسنو کۄکَر تہِ؟ بِلکُل، کۄکَر تہِ۔ تہٕ کۄکَر رَچھنَس منٛز کوتاہ فٲیدٕ چھُ أکِس زٔمیٖندارَس، یُس زَن گامَس منٛز روزَن وول یا شہرُک آسہِ؟ بِلکُل، بِلکُل۔ واریاہ سٮ۪ٹھاہ فٲیدٕ چھُ کۄکَر رَچھنَس منٛز تہِ۔ آز چھِ لگ بگ گژھان 300، 350 کٲشُر کۄکَر کِلوٗ، بیٚیہِ چھُنہٕ بَنٲنی حظ۔ اہن حظ۔ أسۍ چھِ وۄنۍ گَرِ تہِ کَران استعمال، بیٚیہِ یِوان کانٛہہ یا مےٚ گوٚژھ کۄکُر، أسۍ چھِ تٔمِس دِوان حظ۔ اچھا، اچھا۔ بِلکُل، بِلکُل۔ تہٕ بیٚیہِ چھُ گَرِکِس کۄکرَس، اَتھ چھِ لَذتہٕ ہن تہِ جان، بیٚیہِ چھُ آرگینِک آسان یہِ، یہِ چھُ گَرسٕے منٛز أتی آسان یہِ، یا أتی چھُ اَسہِ آسان یہِ وِجٹیبٕل چھُ آسان، یِم زَن تہٕ سبزی چھِ آسان گَرَس اَندَر یا بَتہٕ چھُ آسان، سُہ ہٮ۪کو أسۍ تٔمِس تہِ ترٛٲوِتھ آرام سان۔ بِلکُل، اہن حظ، اَصٕل پٲٹھۍ۔ سُے چھُ سٮ۪ٹھاہ ضروٗری کہِ اچھا۔ ییٚمہِ کِس لطافت حظ آسان زبردست، ایز اے مارکیٹ، اَتھ چھِ زبردست۔ تہٕ تِمن لُکن کیٛاہ چھِو تُہۍ وَنان، یِم زَن تہٕ پَنُن زٔمیٖن، یُس زَن زرعی زٔمیٖن چھُ، پیداوٲری زٔمیٖن چھُ یا دان زٔمیٖن چھُ، تِم چھِ ژھٕنان سُہ کٕنِتھ، تَتھ پٮ۪ٹھ چھِ شاپِنٛگ کَمپٕلیکٕس بَنان یا مکان چھِ بَناوان۔ تُہۍ کیٛاہ چھُو اَتھ مُتعلِق وَنُن یَژھان؟ سُہ چھُ گژھان غلطٕے وٕنکیٚس تہٕ وۄنۍ واتُن گژھِ زٔمیٖنَس، اگرے کُل لاگوس تہٕ فٲیدَے چھُ، روزگارٕے چھُ مِلان حظ۔ تہٕ تۄہہِ تہِ آسنو واریاہ آمٕتۍ یَتھ، یہِ ہسا اگر درٛال یہِ کٕنِو سا تُہۍ یہِ باغ، تۄہہِ کیٛاہ ووٚنُکھ اَتھ مُتعلِق؟ اَسہِ تہِ حظ یِوان، مگر وۄنۍ چھِ روزگار چھِ ییٚتھۍ پٮ۪ٹھ پَکان، مُنٲسِب چھِ یی۔ أسۍ چھِ یِمنٕے رٲچھ راوَٹھ کران کُلنٕے، مٮ۪وَس سۭتی، تہٕ اَسہِ چھُ پَنُن روزگار حظ چلان أتھۍ پٮ۪ٹھٕے۔ تہٕ وٕنکیٚنَس چھُو تُہۍ ییٚتہِ، یَتھ سۭتۍ کُس چھُو تۄہہِ بیٚیہِ یَتھ سۭتۍ مُنسلِک؟ مےٚ حظ چھُ فادر تہٕ بیٚیہِ چھُس بہٕ پانہٕ حظ۔ تہٕ تُہۍ چھِو ییٚتھۍ سۭتۍ مُنسلِک۔ تہٕ کیٛاہ آیِندٕ خٲطرٕ کیٛاہ پروگرام چھُو تۄہہِ ییٚمہِ باغ کہِ حوالہٕ؟ ییٚمہِ باغ خٲطرٕ چھِ أسۍ دَپان حظ، أسۍ لاگو ژوٗنٛٹھۍ کُلۍ ہاے ڈینسٹی حظ۔ تہٕ وۄنۍ چھِ وٕچھان برونٛٹھ کُن کیٛاہ حالات، یہِ موسمی حالات یِم روزان چھِ۔ بیٚیہِ حظ ٲسۍ دَپان ژوٗنٛٹھۍ یِم چھِ سکیپ حظ کھَسان اَسہِ۔ تہٕ وۄنۍ چھِ وَنان تہِ ہاے ڈینسٹی کُلۍ لگاووس اِنشاء اللہ کہِ پیداوار کَڑوس ژوٗنٛٹھنٕے ہُنٛد حظ۔ چوٗنٛکہِ تُہۍ چھِو ٹھوکر صٲب پٔرۍمٕتۍ لیکھمٕتۍ اَکھ نوجوان، تۄہہِ دوٚپوٕ اَسہِ چھُ MBA کوٚرمُت، تہٕ تِمَن نوجوانَن کیٛاہ چھُو تُہۍ وَنُن یَژھان، یِم زَن نوجوان وٕنکیٚس گَرَس اَندَر چھِ، گَرَن اَندَر چھِ پنٛنٮ۪ن بِہِتھ چھِ، بوج چھِ بَنیمٕتۍ پنٛنٮ۪ن مالٮ۪ن ماجٮ۪ن، تہٕ تِمَن کیٛاہ چھُو تُہۍ وَنان، کۄس میسیج چھُو تُہۍ ییٚمہِ سانہِ پروگرام کہِ حوالہٕ دِوان یَژھان، تاکہِ تِم ہٮ۪کَن پنٛنِس گَرَسٕے اَندَر پَنُن روزگار حٲصِل کٔرِتھ، بیٚیہِ ہٮ۪کَن بیٚیَن تہِ واتنٲیِتھ؟ بہٕ چھُس أزکِس یوٗتھَس دِوان کہِ یِہوٚے میسیج کہِ تِم کٔرِن محنت، تِم گٔژھن پنٛنٮ۪ن زنٛگَن پٮ۪ٹھ کھڑا، محنت کٔرِن۔ کُنہِ چیٖزَس منٛز چھُنہٕ تِژھ کہِ خۄدا رٔچھِن نۄقصان گژھِ۔ بہٕ چھُس پنٛنِس کارَس سۭتۍ مُنسلِک، تِم تہِ روٗزِن۔ تہٕ اِنشاء اللہ چھِ پیداوار حظ بَڑٕ زبردست یِوان۔ تِم پَتہٕ یَتھ کۄکرَس سۭتۍ کٔرِن، باغَس سۭتۍ کٔرِن، زٔمیٖندٲری سۭتۍ کٔرِن، سٮ۪ٹھاہ فٲیدٕ چھِ حظ یِوان۔ پانَس سۭتۍ پنٛنہِ فیملی گژھان بیک اپ، کہِ پَنُن روزگار پَکناوان، پانَس سۭتۍ پَکناوان بٲژَن دَہَن، سٮ۪ٹھاہ فٲیدٕ چھِ حظ دِوان یہِ زٔمیٖندٲری۔ تہٕ ٹھوکر صٲب، تہٕ تُہۍ کۭتیٛاہ مطمئن چھِو یَتھ پنٛنہِ باغبٲنی پٮ۪ٹھ؟ بہٕ چھُس سٮ۪ٹھاہ مطمئن، بہٕ چھُس سیٹِسفاے حظ پنٛنِس یَتھ روزگارَس، شُکُر رۄبَس کُن۔ تہٕ ٲخرَس پٮ۪ٹھ کۄس میسیج، کۄس اہم کَتھ چھُو تُہۍ ییٚمہِ سانہِ پروگرام کہِ حوالہٕ نوجوانَن تامَتھ واتناوٕنۍ یَژھان؟ بہٕ چھُس دِوان یہِ، تِم روٗزِن نوکری پَتہٕ، وٕنکیٚس چھَنہٕ گورمٮ۪نٛٹ نوکری حظ کِہیٖنۍ نہٕ۔ تِم کٔرِن محنت، رۄب چھُ دِنہٕ وول، باقٕے بامبرٕنۍ چھَنہٕ کانٛہہ ضوٚرَتھ۔ بہرحال، لطیف احمد ٹھوکر صٲب، أسۍ کرو تُہُنٛد شُکریہ۔ دوستو، یِم ٲسۍ لطیف احمد ٹھوکر صٲب، یِم اکھ ترقی پسند زمیٖندار چھِ، اکھ ترقی پسند باغہٕ وٲلۍ چھِ، یِم زن تہٕ سٮ۪ٹھاہ مطمئن چھِ پننِس کارس پٮ۪ٹھ، پننِس روزگارس پٮ۪ٹھ۔ تہٕ یِہُنٛد کرو امہِ زانکٲری باپتھ شُکریہ تہٕ بیٚیہِ گژھو واپس سٹوڈیوس منٛز۔ اماں، کھانا دے دو نا۔ صبر کر گولو، ابھی دال نہیں گلی ہے۔ تو فکر نہ کر گولو کی اماں، اب کی بار اپنی دال خوب گلے گی۔ کیا مطلب جی؟ اب کی بار NFSM کے تحت دال کی پیداوار کو بڑھانے کے طریقوں کو دکھانے کے لیے دیش میں 1000 چھیتر چنے گئے ہیں، جس میں ہمارا علاقہ بھی آ گیا ہے۔ پر اس سے ہمیں کیا فائدہ؟ ہمیں 5 ایکڑ کھیتی کے لیے کھاد اور کیٹناشک کے علاوہ بڑھیا بیجوں کی ایک منی کٹ بھی ملے گی۔ اتنی دال کا کریں گے کیا جی؟ ارے بھاگوان، سرکار نے دلہن کا سمرتھن مولیہ بھی خوب بڑھا دیا ہے اور ان کی خرید کا بھی پورا انتظام کر لیا ہے۔ اس سے آمدنی بڑھے گی اور پھر ہمارا گولو اچھے اسکول میں جا کر کے کرشی ویگیانک بنے گا۔ ہاں۔ ناظرین، تۄہہِ چھُ پتہ کہِ وٕنکیٚنَس چھِ ژۄواپٲرۍ لوٗکھ کورونا وایرس کِنٮ۪تھ پریشان۔ أسۍ چھِ بار بار ییٚمہِ پروگرام ذٔریعہٕ تۄہہِ تانٮ۪تھ واتناوان یہِ شیش کہِ تُہۍ کٔرِو احتیاطی تدابیٖرن پٮ۪ٹھ عمل، تیٚلہِ ہٮ۪کون أسۍ پنُن پان تہٕ پنُن سماج بچٲوِتھ امہِ وایرس نِش۔ ییٚمہِ وقتہٕ أسۍ کھاہس منٛز گژھان چھِ، خاص کر اگر أسۍ سبزین ہٕنٛز کتھ کرو، ییٚمہِ وقتہٕ یِم سبزی أسۍ تُلان چھِ، یِم چھِ ہارویسٹ کران، پتہٕ چھِ أسۍ یِم استعمال کران یا بازرس تام آسان واتناونہِ، یِمن منٛز تہِ چھُ اَسہِ کینٛہہ احتیاطی تدابیٖرن پٮ۪ٹھ عمل کرٕنۍ، تیٚلہِ ہٮ۪کو أسۍ یہِ اصل صوٗرتس منٛز یہِ سبزی پانہٕ استعمال کٔرِتھ یا واتنٲوِتھ بازرن تام، تہٕ اتھ ہیٚکہِ اَسہِ جان پونٛسہٕ ٹوٗنٛک میٖلِتھ۔ کیٛاہ چھُ اَسہِ اتھ بارس منٛز کرُن؟ امِچ زانکٲری چھِ دِوان ڈاکٹر گیٖتِکا مٔلِک، یِم زن سیٖنیَر ساینٹِسٹ چھِ CITHس منٛز۔ ؤلِو وٕچھو یِم کیٛاہ زانکٲری چھِ اَسہِ تام واتناوان۔ جیسا کہ ہم اب سب جانتے ہیں کہ کووڈ پینڈمک پوری دنیا میں پھیلا ہوا ہے، تو اب ہمارا یہ بھی فرض ہے کہ ایز فارمر یا جب کاشتکار ہم ہیں، تو ہمارا کیا فرض ہے کہ ہم کووڈ میں اپنی رسپانسبلٹی نبھائیں، کس طرح سے ہم خود اپنے لیے بھی سیفٹی رکھیں اور اپنے گھر والوں کے لیے اور جن لوگوں کے لیے ہم سبزی کی کاشتکاری کر رہے ہیں، مارکیٹ میں بھیج رہے ہیں، جن کے گھروں میں یہ سبزیاں جائیں گی، ان کی صحت کا بھی ہم خیال رکھیں تاکہ ان کی بھی جان پہ کوئی مصیبت نہ آئے ہماری کسی لاپرواہی کی وجہ سے۔ تو اس چیز کو دیکھتے ہوئے ICAR نے بہت سارے جو گائیڈ لائنز ہیں وہ دیے کہ بھئی فارمرز کو کیسے کیسے ڈیل کرنا ہے، کیسے ہارویسٹنگ کرنی ہے، کیسے مینیج کرنا ہے اپنے پروڈیوس کو، کیسے مارکیٹ کرنا ہے۔ تو اس کے بارے میں ہم تھوڑی بہت بات ابھی کریں گے۔ ابھی تھوڑا ٹائم نکل گیا کہ ہم نے جیسے پیاز کی ہارویسٹنگ کی، ابھی کچھ ہمارے کاشتکار ہوں گے جو ابھی ہارویسٹنگ کر بھی رہے ہوں گے، اس کے علاوہ ہمارے جو ابھی خاص فصلیں جو چل رہی ہیں، شملہ مرچ ہے، مرچ ہے، ٹماٹر ہے یا بینگن ہے، اس میں بھی ابھی ہارویسٹنگ کا ٹائم سٹارٹ ہو چکا ہے۔ تو ابھی ہمیں یہ دھیان دینا ہے کہ جب آپ کسی لیبرر کو یا کسی ورکر کو اپنے پاس آپ رکھتے ہیں، کہ آپ بلاتے ہیں ان کو کہ کام کرنا ہے فیلڈ میں، آپ کو ہارویسٹنگ کا کام کرنا ہے، اس میں آپ سب سے پہلے ایک یہ احتیاط کریں گے کہ آپ انہی لوگوں کو لانے کی کوشش کیجیے جن کو آپ جانتے ہو، جن سے آپ کی تھوڑی بہت جان پہچان ہے، آپ کو یہ شیورٹی ہے کہ ہاں، اس کو یا تو وائرس اس کو نہیں ہے یا اس کی فیملی میں کوئی وائرس سے افیکٹڈ نہیں ہے۔ ایک تو پہلا آپ کو سٹیپ یہی کرنا ہے۔ دوسری بات یہ کہ آپ کو کم سے کم لوگوں کو لانا ہے اپنے فیلڈ میں۔ تیسری بات یہ کہ جب بھی آپ فیلڈ میں کام کرو، کم سے کم 5 سے 6 فٹ کا آپ کا گیپ دو بندوں کے بیچ میں رہنا ضروری ہے، اور اس بندے کو گلوز لگانے ہیں، اس کو ماسک لگا کے رکھنا ہے۔ ایسا نہیں ہے کہ ہاں چلو آپ 6 فٹ کے گیپ پہ ہو تو آپ ماسک نہیں لگاؤ گے تو چل جائے گا، ایسا نہیں ہے، کیونکہ یہ ابھی تک اتنی ریسرچ نہیں ہوئی ہے اس وائرس پہ کہ آپ کچھ بھی چیز ڈیفینیٹلی کہہ سکو۔ تو میکسیمم احتیاط رکھنا ضروری ہے۔ تو ہر ٹائم اگر آپ گلو لگا کے رکھیں گے، ماسک لگا کے رکھیں گے، تو وہ سب کے لیے اچھا ہے۔ دوسری بات یہ ہے کہ آپ کا فیلڈ، جیسے زیادہ تر ہم ڈیوائڈ اس کو سٹرپس میں کر کے رکھتے ہیں کہ الگ الگ سٹرپس ہوتی ہیں، تو ایک سٹرپ میں آپ ایک یا دو بندوں کو ہی لگاؤ کام کے لیے۔ جب ہارویسٹنگ ہو جائے، آپ کے پاس پروڈیوس آ گیا، پروڈیوس کو اگر آپ کو فیلڈ میں ہی رکھنا ہے تو آپ ایک ایک چھوٹی چھوٹی ہیپ رکھیے، تاکہ اس کو مینج کرنے کے لیے ایک یا دو ہی لوگ لگیں، اس سے زیادہ نہیں۔ اس میں ایک ہیپ کے اوپر یا ایک ڈھیر کے اوپر دو سے زیادہ بندے بالکل بھی نہیں ہونے چاہیے کام کرنے کے لیے، تاکہ گیپ بنا رہے۔ اب دوسری بات آتی ہے کہ اگر تو آپ کو اس کو سٹور کرنا ہے، جیسے پیاز ہے، اس کو آپ کو سٹور کرنا ہے، یا آپ کے پاس لہسن ہے، اس کو سٹور کرنا ہے، تو سٹورنگ کرتے ٹائم بھی آپ کو دھیان رکھنا ہے۔ آپ اگر کسی وہیکل میں، چھوٹے وہیکل میں اس کو لے کے جا رہے ہو، اس کو اچھے سے صابن سے پہلے ہی دھلا ہوا ہونا چاہیے۔ اور جب آپ نے اس کو اندر ڈھیر لگا دیا، آپ کو جہاں سٹور کرنا ہے، اس کے بعد آپ کو اس وہیکل کو پھر سے دھونا ہے اور آپ کو اپنے ہاتھ پیر سب کچھ صاف کرنے ہیں اچھے طریقے سے۔ جو تو پروڈیوس ایسا ہے جیسے ٹماٹر ہے یا شملہ مرچ ہے، اس کو آپ سٹور نہیں کرتے ہو اپنے پاس، آپ اس کو سیدھے مارکیٹ میں لے کے جاتے ہو۔ اس میں بھی آپ کوئی وہیکل ہی یوز کرتے ہو، اس میں کوئی نہ کوئی آپ کے پاس رہتا ہے، کوئی گاڑی رہتی ہے یا کچھ رہتا ہے، یا آپ ہول سیل مارکیٹ میں بھی لے کے جا رہے ہو۔ اس ٹائم پہ آپ کو مارکیٹ میں ہر ایک انسان سے 6 فٹ کا جو گیپ رکھنا ہی رکھنا ہے۔ اس کے علاوہ آپ کو سینیٹائز کرنا ہے اپنے ہاتھوں کو بار بار، اور جب آپ پروڈیوس وہاں چھوڑ دیتے ہو، اس کے بعد جب آپ کا پیمنٹ کا ریسیو کرنے کا طریقہ ہے، اس میں بھی آپ کو ہائیجین کا پورا دھیان رکھنا ہے۔ اگر آپ کیش لینا آپ کو مجبوری ہی ہے تو آپ اس کو اسی ٹائم اسپرے کیجئے یا اس کو رکھیے اپنے پاس ایک الگ لفافے میں، گھر لے جا کے 2-3 دن بعد ہی اس کو کھولیے۔ ادروائز جو آپ کی آن لائن پیمنٹ کا میتھڈ ہے وہ اس ٹائم سب سے سیف ہے۔ اس کے بعد بات آتی ہے کہ اب آپ نے پروڈیوس تو وہاں بھیج دیا مارکیٹ میں، اب وہ مارکیٹ میں خود سے مینیج ہوگا۔ اب بات ہے کہ اگر وہ پروڈیوس آپ اپنے گھر لے کے جاتے ہو اور آپ کو خود کنزیوم کرنا ہے، اس کے لیے ضروری ہے کہ آپ کو گھر لے جاتے ہی پہلے آپ کو اس کی صفائی پہ دھیان دینا ہے۔ اب صفائی کے لیے بہت باتیں چل رہی ہے اس ٹائم پہ۔ کوئی کہہ رہا ہے کہ سوڈیم ہائپوکلورائٹ یوز کرو، کوئی کہہ رہا ہے کلورین بلیچ یوز کرو، تو کوئی الگ الگ طرح کے جو اسپریز یا کوئی سولوشن جو مارکیٹ میں اویلیبل ہیں، لیکن ان پہ بھی ریسرچ ابھی پوری کمپلیٹ نہیں ہوئی ہے۔ اس میں پرابلم رہ جائے گی ریزیڈیو کی۔ ابھی یہ کوئی بھی دعوے سے نہیں کہہ سکتا ہے کہ اس میں ریزیڈیو آپ کے ویجیٹیبل پہ یا فروٹ پہ رہے گا کہ نہیں رہے گا۔ تو بیسٹ آپشن اسی ٹائم یہی ہے کہ پانی کو کم سے کم برباد کرنے کے ساتھ ساتھ آپ کو اتنا پانی کنزیوم کرو آپ اپنی سبزی یا فروٹ کو دھونے کے لیے کہ جو اس میں جتنا بھی ڈرٹ یا جتنی بھی گندگی ہے وہ اچھے سے دھل جائے۔ پانی بھی مت ویسٹ کرو، لیکن اتنا بھی استعمال کرو کہ فروٹ سبزی اچھے سے دھل جائے۔ اگر آپ کو اس سے زیادہ ہی کنسرن ہے تو آپ جو بیکنگ سوڈا ہم گھر میں نارملی یوز کرتے ہیں، کھانا بنانے کے لیے کسی چیز میں یوز کرتے ہیں، آپ اس کے سولوشن میں اس کو ڈپ کر کے رکھیے 15 سے 20 منٹ تک۔ پھر اسی طرح سے آپ لیمن جوس یوز کر سکتے ہیں۔ آپ جو نارمل ہمارا ٹیبل سالٹ ہوتا ہے اس کا سولوشن بنا کے اس میں آدھا گھنٹہ آپ ویجیٹیبلس کو ڈپ کر کے آپ اس سے اچھی طریقے سے سینیٹائز کر کے پھر پانی سے واش کر کے اور اس کو فریج میں رکھ کے پھر آپ استعمال کر سکتے ہیں۔ اگر ہم ان ساری احتیاطوں کو دھیان میں رکھیں گے تو ہم اپنا فرض نبھائیں گے اچھی طرح سے، نہ ایک صرف سٹیزن کے ناطے بلکہ ایک کاشتکار کے ناطے بھی۔ گھر میں بھی جب ہم استعمال کرتے ہیں، سبزیاں بناتے ہیں یا فروٹ کھاتے ہیں، تو اس میں ایک ضروری چیز یہ بھی ہے کہ آپ کوکنگ بھی صحیح طریقے سے کیجیے۔ हमें जैसे बड़ा शौक रहता है कि हम सैलड खाएंगे या हमें कच्चा फ्रूट खाना है, वो ठीक है, हेल्थ के लिए अच्छा है, वो खाना भी चाहिए। और आजकल तो ये बात भी चल रही है कि आप जितना कच्चा फ्रूट या सब्ज़ी खाएंगे, आप में इम्यूनिटी भी ज़्यादा हो जाएगी और उतना ही आप कोविड से जो है वो अपने आप को इम्यून रख सकते हो। लेकिन उसमें साथ ही साथ में एक ये दिक्कत है कि फिर उसमें अगर आपका थोड़ा सा भी वायरस का लोड रह जाता है आपकी वेजिटेबल पे या फ्रूट पे, तो वो आपको उल्टा ही असर कर देगा। तो उस नाते ज़रूरी है कि जैसे मैंने बोला कि वॉशिंग प्रॉपरली आपको करनी ही करनी है, वो तो आप कीजिए। उसके बाद अगर आप, बेस्ट है कि आप कुकिंग कीजिए मैक्सिमम चीज़ों की। अगर आपको सलाद खाना है, then आपको you have to be sure कि भई मैंने इसको थरोली साफ़ किया हुआ है। फिर भी अगर आपको उसमें डाउट है, जैसे हमने आपको बताया, आप डिफरेंट एजेंट्स यूज़ कर सकते हो, लेकिन अभी फ़िलहाल के लिए आपको बचना है। जो मार्केट में इतने स्प्रेज अवेलेबल है, ये सॉल्यूशंस अवेलेबल है, उनके ऊपर अभी इतनी रिलायबिलिटी नहीं है। तो घर में जैसे नून चाय कश्मीर में बड़ी पॉपुलर है, तो सुबह उसमें जैसे आप लोग सोडा डालते हो, वो बहुत अच्छा क्लेंजर है। उसको आप डालिए, उसको आप सोल्यूशन बनाइए, 2-3 चम्मच डालिए एक बाल्टी में, तो उसमें आप करके रखिए आधा घंटा डिज़ोल्व, तो सारा डर्ट जो निकलेगा उसके साथ साथ वायरस भी रिमूव हो जाएगा। अब लेडीज़ की बहुत रिस्पॉन्सिबिलिटी आ जाती है इसमें, क्योंकि उन्हीं को सारी कुकिंग करनी है। हम नॉर्मली क्या कर लेते हैं, सब्जियां वब्जियां तब सब धो ली, उसके बाद सीधे हाथ किसी और चीज़ में लगा देंगे। कभी हम किसी दूसरे बर्तन पे हाथ लगा देंगे, काउंटर पे हाथ लगाएंगे, ध्यान हमारा होता है बच्चों की तरफ, काम की तरफ। तो कम से कम जब आप किचन में हो, इस टाइम आपके दिमाग पे ये बात हावी होनी चाहिए कि दुनिया में कोविड फैला है, तो मुझे अपनी फैमिली को उससे बचा के रखना है। उससे क्या होगा, आपको एहतियात के अलावा और कोई चीज़ दिमाग में रहेगी नहीं। तो एक एक स्टेप पे आपको ध्यान रखना है कि अगर मैंने इस चीज़ की सफाई कर ली तो उसके बाद मुझे सीधे टैप को हाथ नहीं लगाना है या काउंटर पे हाथ नहीं लगाना है। टैप को भी जब आपने यूज़ एक बार करना शुरू किया, आपको उससे पहले ही आप जो साबुन का सोल्यूशन है वो लगा के रखिए, क्योंकि जब तक आपका 20-30 मिनट तक का सारा सफाई का काम ख़त्म होगा, तब तक वो जो आपका टैप है वो भी डिसइंफेक्ट हो जाएगा। खुशबू की फुहार में, स्वाद की बहार में, तरक्की की तानों में, खिलती मुस्कानों में, हरे भरे पौधों में, बड़े बड़े सौदों में, मधुर भिनभिनाहट में, खुशियों की आहट में। NHM बागबानी मिशन, हमारी चाहत आपकी मुस्कुराहट। ناظرین، اسہِ چھِ وۄمید کہِ تۄہہِ آسہِ یہِ سون أزیُک پروگرام پسند آمُت۔ پنٕنۍ راے واتنٲیِو ییٚمہِ پروگرام کہِ حوالہٕ اسہِ تانٮ۪تھ۔ أتھۍ سۭتۍ ووت وٕنکیٚنَس سانہِ پروگرامُک وقت تہِ اند۔ انشاء اللہ تعالیٰ کرو آیندٕ تۄہہِ سۭتۍ بیٚیہِ مُلاقات۔ توٚتام دِیِو اجازت۔ السلام علیکم۔